مےٚ حظ چھُ غلام محمد صوفی ناو بہٕ چھُس روزان حلقہ خرانوما بہٕ حظ چھُس وٕنکٮ۪نَس اَستان شریٖف حضرت سید احمد کِرمایی رحمتہ اللہ علیہ یِم حظ آیہِ کِرمان پٮ۪ٹھٕ یُس کِرمان پاکِستانَس منٛز اوس تَتہِ پٮ۪ٹھ آیہِ یِم یور ییٚتہِ حظ ٲسۍ سَتھ ناگ ٲسۍ ییٚتہِ یِم پیٚیہِ پَتہٕ ییٚتی سایڈَس تِم ناگ سَتھ کٔڑِکھ تِم واتنٲیِکھ لاسُن یَتھ تَتھ وَنان چھِ گانٛکھَے تِم چھِ وٕنکٮ۪نَس تٔتھۍ سُہ ناگ چھُ وٕنکٮ۪س تٔتھۍ تَتھ چھِ وَنان گانٛکھَے تہٕ ییٚتہِ کوٚر یِمو قرار تہٕ وٕ چھِ ییٚتہِ سٲری یِم گامہٕ وٲلۍ چھِ تِم چھِ أمۍ سٕنٛز دۄہ مَناوان 15 مارٕچ یَتھ چھِ کٲشِر پٲٹھۍ وَنان سونٛتہٕ ترٛے یُس زَن گۄڈٕ بینامِک چھِ مَناوان تَمہِ پَتہٕ ترٛیٚیہِ دۄہ چھِ مَناوان ییٚتہِ تَتھ چھِ وَنان سونٛتہٕ ترٛے یور چھِ یِوان أکی منٛز چھِ یور یِوان یِم ییٚتہِ پَنُن حاجت دِوان چھِ اَصٕل پٲٹھۍ یِم چھِ بُزرگانہِ دیٖن یِم آیہِ دیٖن پھٔہلاوان یور یِمو پھٔہلوو اللہ تعالیٰ ییٚتہِ میسر تاکہِ ییٚتہِ کٮ۪ن نوجوان چھِ عقیٖد منٛد چھِ دانہِ مرٕد چھِ تِم چھِ ییٚتہِ پَنُن حاجت نِوان یِمَن چھِ سٮ۪ٹھاہ یقیٖن أمۍ سُنٛد اللہ تعالیٰ چھُ یِہُنٛد ڈایریکٹ بوزان یِم اللہ تعالیٰ چھُ یِہُنٛد بوزان ڈایریکٹ یِم چھِ کَران دعا ییٚتہِ اللہ تعالیٰ ہَس کُن أمۍ سُنٛد چھُکھ اَنان وسیٖل تِم چھِ بوزان سُہ دعا چھُ گژھان منظوٗر باقٕے وَسلام